پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن بیٚیِس أکِس ویڈیو لیکچرس منٛز خۄش آوے۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پٔتمہِ پھِرِ کرے اَسہِ کتھ آکزِلری ؤربن ہٕنٛز، یِم زن ڈکھہٕ کرٛاوٕ چھِ، تتھ مُتعلق کرے اَسہِ کتھ۔ پتہٕ میلیو اَسہِ ییٚمہِ کتھِ ہُنٛد باز، یِم چھِ چھُ، چھےٚ، چھِ، چھُکھ، اوس، اوسُس، ٲس، ٲسۍ، اوسُکھ، ٲسِکھ، ٲسِو، کر، یِم ڈکھہٕ کرٛاوٕتۍ چھِ۔ گوٚو، یِم ڈکھہٕ کرٛاوٕتۍ ییٚمہِ ساتہٕ جملس منٛز استعمال کران چھِ، یِم چھِ خۄد مۄختار آسان، یِمن چھُنہٕ کُنہِ چیٖزٕچ ضروٗرت پٮ۪وان کِہیٖنۍ۔ تہٕ اِمدٲدی تہِ چھِ آسان، یِم چھِ ہیلپنگ ؤرب تہِ آسان۔ یِم زن ڈکھہٕ کرٛاوٕتۍ چھِ، یِم سۭتۍ چھِ اَسہِ ییٚمہِ کتھِ ہُنٛد باس میلان زِ جملہٕ چھا نکٲرۍ، یعنی اتھ منٛز چھا انکار کرنہٕ آمُت کِنہٕ یِم چھِ سوٲلۍ، کِنہٕ سوال چھُ آمُت پرٛژھنہٕ۔ سۭتۍ چھِ یہِ کال تہِ بڑِ کران، یعنی کال بدِ کڑُن مطلب گوٚو، یہِ چھُ وقت تہِ ہاوان اَسہِ۔ تہٕ وٕچھتو، دۄن قٕسمن ہٕنٛز کرو أسۍ کتھ آز، اکھ کرو نکٲرۍ جملہٕ تہٕ بیٚیہِ کرو سوٲلۍ جملہٕ۔ نکٲرۍ جملٕچ ییٚمہِ ساتہٕ أسۍ کتھ کرو، سُہ چھُنہٕ ژوٗر، سُہ اوس نہٕ ژوٚلمُت، امجد چھُنہٕ آمُت۔ گوٚو، یتھ منٛز چھِ ونان یہِ سُہ چھُنہٕ، گوٚو ییٚمہِ ساتہٕ چھُنہٕ کوٚر مےٚ استعمال، گوٚو یہِ بنیو نکٲرۍ جملہٕ۔ سُہ اوس نہٕ ژوٚلمُت، اوس نہٕ، نہٕ کوٚر مےٚ استعمال، گوٚو یہِ بنیو نکٲرۍ۔ امجد چھُنہٕ آمُت، گوٚو چھُنہٕ کوٚر مےٚ استعمال، یہِ بنیو نکٲرۍ۔ ییٚمہِ ساتہٕ سوٲلۍ جملن ہٕنٛز کتھ منٛز کرو، اتھ منٛز یقیناً سوال گژھن، ژٕ کر واتکھ گرٕ؟ یہِ چھُ ونان أمِس کر، کر سۭتۍ ننیو، یہِ چھُ سوال کران۔ ہُہ کُس ہیوٗ مندر چھُ؟ گوٚو یِتھ پٲٹھۍ بنیو أسۍ، ہُہ کُس ہیوٗ مندر چھُ؟ گوٚو اَمہِ سۭتۍ ننیو، یہِ چھُ سوٲلۍ جملہٕ۔ تِم کٔژ بارٕنۍ چھِ؟ گوٚو یِتھ پٲٹھۍ ننیو اَسہِ زِ یِم چھِ سٲری سوٲلۍ جملہٕ۔ گوٚو یاد گژھِ تھاوُن، آکزِلری ؤرب ییٚمہِ ساتہٕ أسۍ ڈکھہٕ کرٛاوٕتۍ ورتان چھِ، تَمہِ سۭتۍ چھِ ییٚمہِ کتھِ ہُنٛد باس تہِ میلان زِ یِم چھا نکٲرۍ جملہٕ کِنہٕ یہِ چھُ سوٲلۍ جملہٕ۔ أسۍ کرو کینٛہہ مثالہٕ، ییٚمہِ سۭتۍ اَسہِ سمجھ یی۔ یِمن جملن منٛز بٔرِو خٲلی جاین تِتھۍ لفظ یُتھ یِم سوال بنن۔ یِم چھِ بناوٕنۍ اَسہِ سوٲلۍ جملہٕ۔ تھٲیتو نظر، ژےٚ سۭتۍ ڈیش گوٚو گرٕ، ژےٚ سۭتۍ کُس گوٚو گرٕ؟ گوٚو کُس ییٚمہِ ساتہٕ لگیو، یہِ بنیو سوٲلۍ۔ ژےٚ ڈیش سوال کٔرِتھ، ژےٚ کٔژ سوال کٔرِتھ؟ تٔمِس ڈیش دِژ چِٹھۍ، تٔمِس کٔمۍ دِژ چِٹھۍ؟ تٔمۍ ڈیش لوے، تٔمۍ کٔمِس لوے؟ سُہ ڈیش چھُ بولان، سُہ کتہِ چھُ بولان؟ انور ڈیش چھُ پران، انور کیُتھ چھُ پران؟ تٔمۍ ڈیش ووٚد، تٔمۍ کیازِ ووٚد؟ گوٚو یِتھ پٲٹھۍ وٕچھِو تُہۍ یِم سارے، یِم زن یِم ستھ جملہٕ چھِ، یِمن ستوٕنی جملن ییٚمہِ ساتہٕ اَسہِ یِم ڈکھہٕ کرٛاوٕتۍ بٔرۍ، اَمہِ سۭتۍ گوٚو اَسہِ یہِ عیان زِ یِم چھِ سٲری سوٲلۍ جملہٕ۔ وۄنۍ چھُس بیٛاکھ اکھ مشق، ییٚمہِ سۭتۍ اَسہِ نکٲرۍ جملہٕ سمجھ یِن۔ نظر، خٲلی جایہِ پٔرِو یُتھ نکٲرۍ جملہٕ بنن۔ سُہ ڈیش با آو پھیٖرِتھ۔ سُہ نبا آو پھیٖرِتھ۔ مےٚ ڈیش تور گژھُن، مےٚ چھُنہٕ تور گژھُن۔ آفاق ڈیش ڈٕڈٕ، آفاق چھُنہٕ ڈٕڈٕ۔ تِم آیہِ ڈیش گرٕ، تِم آیہِ نہٕ گرٕ۔ ژےٚ دِژٕ ڈیش تٔمِس چِٹھۍ، ژےٚ دِژٕتھ نہ تٔمِس چِٹھۍ۔ تِم یِن ڈیش سون، تِم یِن نہٕ سون۔ گوٚو یِتھ پٲٹھۍ بنے یِم سٲری جملہٕ نکٲرۍ۔ گوٚو یاد چھُ تھاوُن ییٚمہِ کتھِ ہُنٛد، یتھ سبقس منٛز یُس زن یہِ ویڈیو لیکچر چھُ، اتھ منٛز ہیوٚچھ اَسہِ زِ یِم زن ڈکھہٕ کرٛاوٕتۍ چھِ آسان، یِمن منٛز چھِ زٕ قٕسم عیان سپدان زِ جملہٕ چھا سوٲلۍ کِنہٕ یہِ چھِ نکٲرۍ، اتھ منٛز چھا انکار آمُت کرنہٕ کِنہٕ اتھ منٛز چھُ سوال آمُت کرنہٕ۔ تہٕ بیٚیہِ کوٚر اَسہِ سۭتۍ ییٚمہِ کتھِ ہٕنٛز تہِ معلوٗمات حٲصِل زِ ییٚمہِ ساتہٕ أسۍ آکزِلری ؤرب، یعنی ییٚمہِ ساتہٕ أسۍ ڈکھہٕ کرٛاوتٕچ کتھ چھِ کران، اتھ منٛز چھُ کال تہِ بدِ نیران زِ وقت کُس چھُ۔ یہِ اوس سون أزیُک ویڈیو لیکچر۔ وۄمید چھُ تۄہہِ آسہِ یہِ سمجھ آمُت۔ نٔیِس ویڈیو لیکچرس منٛز سپدِ بیٚیہِ تۄہہِ سۭتۍ مُلاقات۔ توٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔